اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچوں، کل ہم پڑھ رہے تھے دعا، آج ہم اس کے کوشچنز کریں گے۔ پہلے ہم لفظ معنی پڑھیں گے۔ گڈنک لفظ چھ یاد وطر، یاد وطر چھ اس وانا یاد تھاونی صلاحیت، ہم سیت یاد چھ روزا۔ بطر، بطر چھ اس وانا طاقتس۔ رٲضی، رٲضی چھِ أسۍ وَنان رضامنٛد، کانٛہہ رٲضی تھاوُن، رضامنٛد تھاوُن، خۄش تھاوُن۔ شوٗب، شوٗب چھِ أسۍ وَنان صلٲحیتَس یا خوٗبصوٗرتی، شوٗب۔ پَتہٕ چھِ یِمَن سوالَن ہُنٛد جواب لیکھِو۔ شُر کٔمِس چھِ عقل منٛگان؟ دَپان شُر کَس چھِ عقل منٛگان؟ شُر چھِ منٛگان خۄدا صٲبَس عقل۔ شُر کیٛاہ چھِ یاد کَرنہٕ باپَتھ خۄدا صٲبَس منٛگان؟ دَپان شُر چھِ یاد کَرنہٕ باپَتھ خۄدا صٲبَس یادِ وِتٕر منٛگان۔ شُر کیٛاہ چھِ یَژھان کَرُن؟ شُر چھِ یَژھان رٕژٕ رٕژٕ کامہِ کَرِ۔ شُر کیٛازِ چھِ یادِ زیادٕ بِتٕر پَتہٕ گوٚو لفظ کٔرِو یِم لفظ جُرٲیِو۔ مِثال، رٲضی، رٲضی چھِ یورٕ رَلٲیِتھ، یہِ چھِ الگ الگ کَرُن۔ اَتھ چھِ ری لیکھُن الگ، الف لیکھُن الگ، زود لیکھُن الگ، یے لیکھُن الگ۔ پَتہٕ چھِ بیٛاکھ رُتُے، رُتَس چھِ گۄڈٕ رے لیکھُن الگ، پَتہٕ چھُس لیکھُن تے الگ، پَتہٕ چھُس لیکھُن بوٚڑ یے الگ۔ پَتہٕ چھِ شان، شانَس چھِ لیکھُن شیٖن الگ، الف الگ، نوٗن الگ، أتی گوٚو شان۔ پَتہٕ چھِ بُتُر، بُتُرَس چھِ کَرُن بیٚیہِ الگ، تے الگ تہٕ رے الگ۔ پَتہٕ چھِ یَتھ بۄنہٕ کَنۍ دِژمٕژ أمۍ بیٛاکھ مِثال، مِثال سوز، اَتھ چھِ کَرُن تُم، اَتھ چھِ کَرُن تے تہٕ میٖم جمع پٕلَس کَرُن اَتھ سۭتۍ، یہِ گوٚو سوز تام۔ یِتھَے پٲٹھۍ چھُ روز، اَتھ چھِ کَرُن یِتھَے پٲٹھۍ روز تام۔ پَتہٕ گوٚو بوز تام، تھاو تام، باو تام تہٕ ہاو تام۔ شُکریہ بَچو، اِتنا ہی۔